کرنہِ، پتہٕ چھِ اَسہِ وَنان کہِ ادا ادا ولا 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 ژٕ یار۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ میٲنۍ سٲری دوست آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ اَسہِ أکِس وائرل فوٹوس بیٚیہِ أکِس وائرل ویڈیو کلپہِ مُتعلق کتھ کرٕنۍ۔ وۄنۍ گۄڈٕنیتھ کرو أسۍ أکِس وائرل فوٹوس مُتعلق کتھ۔ یعنی تُہۍ ہیٚکِو یہِ فوٹو سکرین پٮ۪ٹھ وٕچھِتھ، یعنی یتھ منٛز سلاد وغیرہ چھِ نِوان خانٛدرس پٮ۪ٹھ تہِ یا پھِرسالس منٛز تہِ۔ دوستو، اتھ منٛز چھُ اکھ نوٚو ٹرینڈ گوٚمُت ایڈ، یعنی دوستو، اتھ منٛز چھِ سگریٹ تہِ یِوان نِنہٕ۔ فوٹو گوٚو آز اَسہِ سوشل میڈیاہس پٮ۪ٹھ وائرل۔ دوستو، یہِ چھِ بڑٕ شرمندگی ہٕنٛز کتھ، چوٗنٛکہِ تۄہہِ آسیو پتہ کشمیٖرس منٛز چھِ آسان وۄنۍ لُکن کینٛہہ نوٚو وٕچھنَے، تِم چھِ کران سُہ اختیار پننِس گرس منٛز۔ اگر پلو نیرِ ییٚتٮ۪تھ ژھیوٚنمُت، کشمیٖرس منٛز چھُ یوٗت آز ماحول خراب تہٕ لُکھ کران یی۔ یہِ کتھ حدس تام چھِ پوٚز، مگر دوستو، چوٗنٛکہِ تۄہہِ آسیو پتہ ییٚتہِ چھِ ٹرینڈ بنان جلدی، وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ میسیج کہِ یہِ چھِ اکھ ٲخری نِشٲنی۔ دوستو، بہٕ کرو یتھ دوٚیمہِ اپڈیٹ مُتعلق کتھ، یعنی تُہۍ ہیٚکِو یہِ ویڈیو کلپ سکرین پٮ۪ٹھ وٕچھِتھ، اکھ ٹریکٹر تُلان وُبہِ اکھ تھل ڈوٗر۔ دوستو، یہِ چھُ اکھ بربٲدی ہٕنٛز نِشٲنی، یعنی گُناہ ییٚلہِ گٔے زیادٕ، یہِ چھُ سورُے سانٮ۪ن گُناہن ہُنٛد نتیٖجہٕ۔ ییٚلہِ اَسہِ لٔگۍ دوستو گُناہ کرنہِ، پتہٕ چھِ اَسہِ وَنان کہِ ادا ادا ولا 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 ژٕ یار، ژٕ ما مَنجہِ کینٛہہ۔ ییٚلہِ اَسہِ دوستو غلطی چھِ کران، پتہٕ چھِ أسۍ بیٚکِس کھالان، چھِنا یارا؟ پتہٕ چھِ أسۍ بیٚکِس کھالان، پتہٕ چھِ أسۍ وَنان باقی چھِ گُناہ کران، پانہٕ چھِنہٕ گُناہ کران کینٛہہ، پانٛژھ وقت نماز چھِنہٕ پران کینٛہہ۔ باقی دوستو، اتھ مُتعلق کیٛاہ آسیو تۄہہِ راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر، بیٚیہِ کٔرۍزیو بٲے سُنٛد چینل تہِ سبسکرایب۔ وۄنۍ دِیِو اَسہِ اجازت، خدا حافظ۔